سُہ گوٚو، بہٕ چھُس یہِ کیش بُک تۄہہِ نِش کران یِتھ پٲٹھۍ ہاوان۔ کیش بُک چھُ کانٛہہ تہِ کیش بُک تَتہِ پٮ۪ٹھ ٹِل ڈیٹَس تام، یِم زَن یِم کیش بُکٕس چھِ، اَسہِ کیٛاہ چھُ آمُت تہٕ اَسہِ کیٛاہ چھُ خرٕچ کوٚرمُت، یا اَسہِ اگر کُنہِ تھرٛوٗ کانٛہہ پونٛسہٕ آسہِ آمُت، سُہ کَمہِ، اَسہِ آرگنایزیشن چھِ نیملی تنظیم مدارس اہل سنت صوفی جموں کشمیر، یَتھ اکھ رجسٹرڈ آرگنایزیشن چھِ، ییٚمیُک تۄہہِ مےٚ اوترٕ تہِ کوٚر۔ کانٛہہ تہِ ہیٚکہِ یِتھ، سُہ فرد ییٚمۍ اَسہِ ڈونیشن کینٛہہ آسہِ دیُتمُت یا ییٚمۍ نہٕ اَسہِ ڈونیشن آسہِ دیُتمُت، سُہ تہِ ہیٚکہِ سانٮ۪ن کیش بُکن چیک کٔرِتھ، سٲنِس کھاتس چیک کٔرِتھ۔ اَمہِ موٗجوٗب چھُس بہٕ تِمن اکاونٹن ہُنٛد تہِ، تِم تہِ ہیٚکن چیک کٔرِتھ، یُس تہِ سُہ چاہے آرگنایزیشنُک چھُ، چاہے سُہ سوسایٹی ہُنٛد چھُ، چاہے یُس مےٚ پٔرسنل اکاونٹ چھُ، چاہے میانٮ۪ن گرِکٮ۪ن ہُنٛد پٔرسنل اکاونٹ چھُ، چاہے جمعہ رٲژ چھُ آسان یِمن تربیتی پروگرام، دراصل چھُ یہِ تَمہِ کُے تٲثیٖر کہِ یِمن چھُ سۄے تربیت یِوان، اَوَے چھِ یِم کران، لیٚکہٕ کران تِم القاب۔ أمۍ سٕنٛدِس پیجس پٮ۪ٹھ اوس کھوٚتمُت لنگڑا اشرف۔ واللہ ورسولہ چھُ مےٚ باسان، اللہ تعالیٰ سٕنٛدِ قسم میں خوش ہو جاتا ہوں۔ ییٚمِس یہِ آسہِ کران یہِ، اللہ تعالیٰ بچٲیِن، اکھ حقارت، واللہ ورسولہ اس کو میں اپریشیٹ کرتا ہوں، آپ نے لکھا۔ کیوں؟ اس لیے کہ اس سے یہ پتہ چلتا ہے یہ لنگڑا ہے، اور لنگڑا کیوں ہے، اس کا کاز کیا ہے، یہ پتہ چلتا ہے قربانی دینے والے لوگ کون ہوتے ہیں۔ باقی یِم زن لیٚکہٕ یا باقی چیٖز چھِ یِوان، روڈ لینگویج یتھ ونو، یِمن، یہِ چھُ دراصل یِمن اَسہِ کیٛاہ چھُ آمُت تہٕ اَسہِ کیٛاہ چھُ خرٕچ کوٚرمُت، یا اَسہِ اگر کُنہِ تھرٛوٗ کانٛہہ پونٛسہٕ آسہِ آمُت، سُہ کَمہِ تھرٛوٗ آسہِ، کُنہِ سکیٖم تھرٛوٗ آوا یا بدل کُنہِ تھرٛوٗ آوا، کانٛہہ تہِ ہیٚکہِ چیک کٔرِتھ۔ یَتھ أسۍ چھِ اَمہِ کَرٕنۍ چھِ گۄناہ، یا قرآن شریٖفٕچ آیت چھِ، "ولا تلمزوا انفسکم ولا تنابزوا بالالقاب"۔ بہرحال، یَتھ أسۍ چھِ اَمہِ خٲطرٕ تیار۔ دوٚیِم کَتھ، یُس واد وَنو، واللہ چھُس بہٕ منٛدچھان کہِ ییٚلہِ زَن فصوص، قرآن شریٖفٕچ آیت تہِ چھِ کہِ سباب المسلم فسوق، مُسلمانَس لیٚکھ دِنۍ چھِ، لیٚکھ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ لا يؤاخذكم الله باللغو في أيمانكم ولكن يؤاخذكم بما عقدتم الأيمان۔ قسم ہاونٕچ چھنہٕ ضروٗرت کٕہٕنۍ تہِ مولانا صٲبس۔ مےٚ کٔر سورہ مائدٕچ آیت مبارکہ 92 تلاوت۔ قسمس چھُ پتہٕ پٮ۪وان تِم پرن امیُک ترجم، امیُک شانِ نزول، امیُک تفسیر۔ کہِ اگر قسم پتہٕ آسہِ غلط سُہ، تتھ چھُ کینٛہہ پتہٕ کفارہ ادا کرُن، یتھ منٛز زن 10 مسکیٖن تہِ چھِ کھیاوٕنۍ، یا پلو چھُ دیُن، یا غلام چھُ آزاد کرُن، یا 3 دۄہن روزٕ چھِ تھاوٕنۍ۔ مگر یہِ چھُ تمہِ لیولہِ ہُنٛد، ییٚمہِ لیولہِ ہُنٛد یہِ نفر آسہِ۔ غریٖب ہیٚکہِ 3 دۄہ روزٕ تھٲیِتھ، باقین چھِ باقٕے چیٖز کرٕنۍ، یِم زن تیوٗت، یِم زن ساوُنٛڈ آسن مٲلی لحاظ۔ چوٗنٛکہِ تۄہہِ چھِ پتہ، بہٕ چھُس اکھ ادنا اکھ مولوی محمد اشرف ٹھوکرو فرام گُری، اننت ناگ، یُس زن گورنمنٹ حج کمیٹی ممبر تہِ چھُ، چیئرمین تنظیم المدارس اہل سنت صوفی جموں کشمیر، چیئرمین نوری عرفان سوشل ویلفیئر سوسائٹی، بیٚیہِ چھُس بہٕ اکھ صدر اوقاف تہِ پننہِ گامُک، مرکزی حنفی اوقاف کمیٹی گُری۔ تہٕ بہرحال بیٚیہِ کۭتیاہ چیٖز وَنہٕ بہٕ پانَس، القابات، خطابات، تہٕ تِم چھِنہٕ زیادٕ وَننٕچ ضروٗرت کینٛہہ۔ تہٕ کینٛہہ لُکھ آسن مےٚ بیشتر زانان تہٕ کینٛہہ آسن نہٕ زانان کینٛہہ۔ تہٕ چوٗنٛکہِ ولا تزر وازرة وزر أخرى، کانٛہہ ہیٚکہِ نہٕ کٲنٛسہِ ہُنٛد بوج تُلِتھ کینٛہہ۔ مےٚ چھُ پَنُن تُلُن، مولانا صٲبَس چھُ پَنُن تُلُن۔ البتہ چھِ مےٚ گُزٲرِش یہِ، ییٚتہِ پٮ۪ٹھ اَسہِ مدرسَس فاوُنٛڈیشَن چھِ ترٛٲومٕژ دارالعلوم نوٗرِ عرفان گُریَس، ییٚمہِ دۄہ زَن أمِس مولانا صٲبَس اوس نہٕ مدرسہٕ بَنٲیِتھ کینٛہہ، تَتہِ پٮ۪ٹھ وٕنیُک تام ییٖتۍ ؤری گٔے اَسہِ۔ سُہ گوٚو، بہٕ چھُس یہِ کیش بُک تۄہہِ نِش کران یِتھ پٲٹھۍ ہاوان۔ کیش بُک چھُ کانٛہہ تہِ کیش بُک تَتہِ پٮ۪ٹھ ٹِل ڈیٹَس تام، یِم زَن یِم کیش بُکٕس چھِ، کانٛہہ تہِ ہیٚکہِ یِتھ، سُہ فرد ییٚمۍ اَسہِ ڈونیشن کینٛہہ آسہِ دیُتمُت یا ییٚمۍ نہٕ اَسہِ ڈونیشن آسہِ دیُتمُت، سُہ تہِ ہیٚکہِ سانٮ۪ن کیش بُکن چیک کٔرِتھ، سٲنِس کھاتس چیک کٔرِتھ۔ اَسہِ کیٛاہ چھُ آمُت تہٕ اَسہِ کیٛاہ چھُ خرٕچ کوٚرمُت۔ یا اَسہِ اگر کُنہِ تھرٛوٗ کانٛہہ پونٛسہٕ آسہِ آمُت، سُہ کَمہِ تھرٛوٗ آسہِ، کُنہِ سکیٖم تھرٛوٗ آوا یا بدل کُنہِ تھرٛوٗ آوا، کانٛہہ تہِ ہیٚکہِ چیک کٔرِتھ۔ یَتھ أسۍ چھِ اَمہِ خٲطرٕ تیار۔ دوٚیِم کَتھ، یُس اَسہِ آرگنایزیشن چھِ، نیملی تنظیم مدارس اہل سنت صوفی جموں کشمیر، یَتھ اکھ رجسٹرڈ آرگنایزیشن چھِ، ییٚمیُک تۄہہِ مےٚ اوترٕ تہِ کوٚر عرض کہِ مولانا مشتاق احمد خان صٲب چھِ اَمِکۍ، یِم زَن بُنیٲدی اَمیُک رُکُن چھِ، اللہ تعالیٰ کٔرِنۍ جنت الفردوس۔ حقانی صٲب چھُ، پیٖر سید حمید اللہ حقانی صٲب، بیٚیہِ تہِ چھِ کینٛہہ حضرات، تہٕ بہٕ چھُس اکھ پانہٕ گۄناہ گار مولوی صٲب اَتہِ۔ تہٕ بہرحال، اَتھ سۭتۍ چھِ اکھ اَسہِ سوسایٹی چلان، نیملی نور عرفان سوشل ویلفیئر سوسایٹی۔ یَتھ سوسایٹی تحت اَسہِ چھِ کٔرمٕتۍ یِم 51 مدرس رجسٹرڈ۔ تہٕ بہرحال، سۄ چھِ تِمنٕے ترِ سُہ فِکرِ، أمِس ترِ نہٕ مولوی صٲبَس تہِ فِکرِ کینٛہہ، تہِ کیٛاہ گوٚو، تہِ کِتھ پٲٹھۍ چھُ کَرُن، تہِ ترِ تِمن فِکرِ، یِمو تہِ تَتھ پٮ۪ٹھ کٲم آسہِ کٔرمٕژ۔ تہٕ بہرحال، چوٗنٛکہِ اَمہِ موٗجوٗب چھُس بہٕ تِمن اکاؤنٹن ہُنٛد تہِ، تِم تہِ ہیٚکن چیک کٔرِتھ، یُس تہِ سُہ، چاہے آرگنایزیشنُک چھُ، چاہے سُہ سوسایٹی ہُنٛد چھُ، چاہے یُس مےٚ پٔرسنل اکاؤنٹ چھُ، چاہے میانٮ۪ن گرِکٮ۪ن ہُنٛد پٔرسنل اکاؤنٹ چھُ، چاہے میانٮ۪ن ریلیٹیوزن ہُنٛد اکاؤنٹ چھُ، یا تَمہِ بغٲر گژھِ کُنہِ اکاؤنٹس پٮ۪ٹھ شک شُبہات کٲنٛسہِ تہِ، کانٛہہ اکاؤنٹ تہِ ہیٚکہِ کانٛہہ تہِ چیک کٔرِتھ۔ یا پراپرٹی یۄس اَسہِ چھِ، اَسہِ کۭژاہ پراپرٹی چھِ، یُس اَسہِ پنٕنۍ ذٲتی چھِ روٗزمٕژ، ینہٕ بہٕ بالغ چھُس ہیوٚتمُت گژھُن، اَسہِ کۭژاہ چھِ، اَسہِ تِم 20 کنال زٔمیٖن چھا، 30 کنال چھا، 40 چھا، what ever کیٛاہ چھُ، تَتہِ پٮ۪ٹھ برابر وُنیُک تام اَسہِ نِش کیٛاہ چھُ، یُس اَسہِ پنٕنۍ ایسیٹس چھِ، تہِ تہِ ہیٚکن چیک کٔرِتھ۔ یہِ ہیٚکہِ عوام تہِ وٕچھِتھ، یا گورنمنٹس تہِ چھُس بہٕ گُزٲرِش کران، تِم تہِ وٕچھِتھ۔ البتہ چھُس بہٕ أمِس گُزٲرِش مولوی صٲبس کران، یہِ تہِ روزِ تیار امہِ خٲطرٕ، یِتھ پٲٹھۍ گوشوار کڑان چھِ، چاہے ادارۂ تحقیقات اسلامیہ کڑان چھُ، یُس سانہِ علمٕچ موج چھِ ییٚتہِ روٗزمٕژ، تہٕ یتھ ادارس أمۍ مولانا صٲبن سٲری استاد کٔڑۍ تتہِ نٮ۪بر، یِم استاد زن تتہِ ٲسۍ، تہٕ تِم چھِ أمِس پتہ، تہٕ سُہ ووت زیٖروہس پٮ۪ٹھ، یُس اسہِ ییٚتہِ اکھ سُہ ژونٛگ اوس، سُہ ادارٕ، ییٚمہِ ژانٛگہِ سۭتۍ زن سٲری ییٚتہِ باقٕے ژٲنٛگۍ دٔدۍ۔ تہٕ بہرحال، سُہ چھُ لہذا وٕنکٮ۪ن کتھ پوزیشن پٮ۪ٹھ چھُ، یتھ ونو اللہ تعالیٰ بچن زبوں حٲلی ہٕنٛدِس پٮ۪ٹھ چھُ، تہٕ نہ چھُس بہٕ تمیُک سٹوڈنٹ، نہ چھُس بہٕ تمیُک کانٛہہ رُکُن۔ البتہ أسۍ چھِم دگ کرناوان تمہِ چیٖزٕچ، تہٕ البتہ یُتھ اَسہِ تگان چھُ، وقتاً فوقتاً چھِ أسۍ پننہِ آیہِ تِمن کانٛہہ کنٹریبیوشن کران، کِہیٖنۍ نہٕ، 0% تہِ نہٕ۔ دوٚیِم چیٖز چھُ یہِ کہِ البتہ یۄس پرابلمز گژھان چھِ، أمۍ مولوی صٲبن چھِ پننہِ تنظیٖم تحت مختلف یوٗنٹس کھوٗلمٕتۍ، ییٚمہِ سۭتۍ یہِ لُکن منٛز چھُ کران یہِ، تُہۍ نسا دیٖزیو باقٕے یِم زن اہل سنت والجماعتٕکۍ، تِمن نسا دیٖزیو تُہۍ ڈونیشن، پونٛسہٕ، ژوٗنٛٹھ، دانہِ، اُشُر وغیرہ کینٛہہ۔ کیازِ؟ یِم ہسا چھُ صلاح کُلی، یِم ہسا چھُ رٲفِض، یِم ہسا چھُ شیعہ۔ تہٕ بہرحال، سُہ ترِ أمِس پانے فِکرِ، یِم چیٖز چھا صحیح کِنہٕ غلط۔ تہٕ باقٕے امہِ بغٲر یِم چیٖز چھِ، البتہ چھُ روٗل روٗدمُت یی کہِ ڈِوایڈ اینڈ روٗل، تقسیٖم کرو اور راج کرو۔ اَسہِ یِم مدرس رجسٹر چھِ 50 کٔرمٕتۍ، تہٕ یونیورسٹین منٛز چھُ اَسہِ کوٚرمُت پننٮ۪ن اسلافن ہُنٛد سلیبس انٹروڈیوس۔ اگر واقعی اس میں یا اس کے لوگوں میں دم ہے، وہ تو یہ ہم نے اگر ایک چھوٹا سا کام کیا ہے، مدرسوں کو رجسٹر کروایا ہے 49 کو، یا ان کے لیے مستقبل سوچا ہے، یا اسلاف کو، ایون اعلیٰ حضرت علیہ رحمہ کو بھی وہاں پہ انٹروڈیوس کروایا، اگر اس کو یا اس کے جو فالوورس ہیں یا مین ممبرس ہے، کور جو گروپ ہوتا ہے، اگر ان میں دم ہے، خم ہے، تو اس طرح کا کوئی کام اہل سنت والجماعت کے لیے کوئی کر کے دکھائے جو آل اوور جموں کشمیر کے لیے ہوگا۔ تہٕ امہِ علاوٕ چھُس بہٕ عرض کران أمِس مولانا صٲبس، اسہِ کانٛہہ بدنٲمی کرِ، اسہِ چھِ لیکھان أڑۍ، أمۍ سٕنٛدِس پیجس پٮ۪ٹھ اوس کھوٚتمُت لنگڑا اشرف۔ واللہ ورسولہ چھُ مےٚ باسان، اللہ تعالیٰ سٕنٛدِ قسم میں خوش ہو جاتا ہوں۔ ییٚمِس یہِ آسہِ کران یہِ، اللہ تعالیٰ بچٲیِن، اکھ حقارت، واللہ ورسولہ اس کو میں اپریشیٹ کرتا ہوں، آپ نے لکھا۔ کیوں؟ اس لیے کہ اس سے یہ پتہ چلتا ہے یہ لنگڑا ہے، اور لنگڑا کیوں ہے۔ اس کا کاز کیا ہے۔ یہ پتہ چلتا ہے قربانی دینے والے لوگ کون ہوتے ہیں۔ باقی یِم زن لیٚکہٕ یا باقی چیٖز چھِ یِوان، روٗڈ لینٛگویج یتھ ونو، یِمن، یہِ چھُ دراصل یِمن جمعہ رٲژ چھُ آسان یِمن تربیتی پروگرام، دراصل چھُ یہِ تَمہِ کُے تٲثیٖر کہِ یِمن چھُ سۄے تربیت یِوان، اوے چھِ یِم کران، لیٚکہٕ کران، تِم القابات ونان، واللہ چھُس بہٕ منٛدچھان کہِ ییٚلہِ زن فسوس، قرآن شریفٕچ آیت تہِ چھِ کہِ سباب المسلم فسوق، مُسلمانس لیٚکھ دِنۍ چھِ، لیٚکھ کرٕنۍ چھِ گۄناہ۔ یا قرآن شریفٕچ آیت چھِ، ولا تلمزوا انفسکم ولا تنابزوا بالالقاب۔ بہرحال، أسۍ ونو نہٕ پانس، أسۍ کٔرۍتو تعریف، ہم خوش ہیں، ہم آپ کو دعائیں دے رہے ہیں کہ آپ ہمیں لنگڑا کہتے ہیں، اللہ و رسول کی قسم ہم خوش ہیں، کیونکہ اسے پتہ چلتا ہے لنگڑا بیچارہ ہے، یہ کیوں لنگڑا ہے اور یہ لنگڑا ہو کے آج بھی کیوں گھوم رہا ہے، یہ کون سی درد ہے۔ تو خیر، امہِ بغٲر یُس زن اسہِ چھنہٕ پنٕنۍ، مےٚ چھنہٕ یہِ پنٕنۍ صفٲیی امہِ موٗجوٗب دِنۍ، ظٲہرس میں نے کیا کیا، یِتھ پٲٹھۍ یہِ چھُ دِوان صفٲیی۔ البتہ امہِ موٗجوٗب یہِ بنہِ اکاؤنٹیبل، یہِ بنہِ یُس عوام پونٛسہٕ چھُ دِوان، تمیُک دِیہِ حساب۔ بہٕ تہِ دِمہٕ حساب، یِنہٕ اَسہِ چھُ مدرسہٕ بنوومُت، ہاں، وۄنۍ یہِ اَسہِ چھُ بنوومُت مدرسہٕ تہٕ اَسہِ نِش کوتاہ آو رینیو، اَمہِ موٗجوٗب کہِ سون فیٖلڈ اوس کم، أمِس نِش آو رینیو زیادٕ، یہِ دِیہِ تٔتھۍ سٕے چیٖزس حساب۔ تہٕ باقٕے چاہے آرگنایزیشن چھس، چاہے NGOs چھس، what ever یہِ چھُس تہِ چھُس، تتھ گژھِ پانہٕ تیار، یا پنٕنۍ اکاؤنٹس آسنس، یا مےٚ چھُ پنٕنۍ اکاؤنٹس۔ تہٕ یا پراپرٹی چھِ أمِس، یا مےٚ چھِ پنٕنۍ پراپرٹی۔ ایوری تھنگ، بہٕ چھُس گورنمنٹس تہِ کران گُزٲرِش، بیٚیہِ پرٛٮ۪تھ کٲنٛسہِ عوامس، آپ چیک کر لو، پراپرٹی کس کی کیا ہے، تو کس کے اکاؤنٹس میں کیا ہے، کس کے آرگنائزیشن کے اکاؤنٹس میں کیا ہے، کس کے پراپرٹیز یا اس سے پہلے یا اس کے بعد۔ یعنی ینہٕ پٮ۪ٹھ اَسہِ چھُ جویِن چھُ کوٚرمُت یا ینہٕ أسۍ چھِ فرام 90s، ینہٕ أسۍ بالغ چھِ گٔمٕتۍ 12th، تتہِ پٮ۪ٹھ وُنیُک تام یا مدرسہٕ بناونہٕ پٮ۪ٹھ وُنیُک تام چیک ہیٚکن کانٛہہ تہِ کٔرِتھ تہٕ أمِس تہِ یہِ تہِ گژھِ تیار چیک کرناونہٕ خٲطرٕ، انشاءاللہ رحمان۔ اتھ سۭتۍ سۭتۍ چھُ مےٚ وۄنۍ کینٛہہ ٲخری گُزٲرِش، سُہ گوٚو یہِ کہِ یہِ حظ یہِ اَسہِ چھِ اہل سُنت خٲطرٕ بیٚچھن تچھن، پننہِ مدرسہٕ خٲطرٕ یوت نہٕ کینٛہہ، باقین مدرسن خٲطرٕ تہِ کرو أسۍ کوٗشِش، کران تہِ چھِ کوٗشِش، یہِ اَسہِ تگہِ بیٚچھُن تچھُن، امہِ چھنہٕ گال اَسہِ کینٛہہ۔ پتہٕ چھُ أمِس یہِ شین ہیٚیا لچھِ بوٚد رۄپیہِ، یہِ دیوبندِ ہیٚیا لچھِ بوٚد رۄپیہِ، سۄ چھِ أمِس پتہ۔ أسۍ ہٮ۪کو نہٕ سۄ ڈِسکلوز ییٚتٮ۪ن وٕنکٮ۪ن کٔرِتھ کینٛہہ۔ البتہ یہِ چھُ وقف بورڈُک وٕنکٮ۪ن یہِ حظ یہِ مولوی صٲب اکھ وٕنکٮ۪ن کعبہ مرگہِ منٛز۔ یہِ چھُنہٕ تتہِ بیشتر پروگرام جمعہ دِوان کینٛہہ، مگر وقف بورڈس چھُ لوٗٹھ کران۔ یہِ چھُ کعبہ مرگہِ ہٕنٛدِس پونٛسس لوٗٹھ کران۔ یہِ چھُ تتیُک یُس رینیو جنریٹ گژھِ ہا، سُہ کوٚر أمۍ ڈایوٲرٹ پننِس اندس کُن۔ اتھ تہٕ أسۍ چھِ عام أکِس مٔشیٖد منٛز پران نٮ۪ماز، ییٚتٮ۪ن اسہِ اللہ تعالیٰ ہس کُن چھُ شُکُر، ییٚتٮ۪ن پھر بھی ہم واریاہ کم قلیل قۭمتس پٮ۪ٹھ یا واریاہ کم وُنیُک تام سیلری پٮ۪ٹھ چھِ أسۍ ڈِفرنٹ جاین تبلیغ کٔرِتھ پتہٕ پنُن گُزارٕ کوٚرمُت۔ تہٕ أسۍ چھِنہٕ، بہٕ چھُس گورنمنٹ حج کمیٹی ممبر آسنٕکۍ باوجوٗد چھُس مےٚ، گورنمنٹس چھِ پتہ پانس تہِ، اسہِ چھنہٕ سنگل پینی تہِ سیلری۔ نہ چھُس بہٕ وقف بورڈس منٛز کُنہِ جایہِ، یہِ حظ یہِ کُنہِ جایہِ، پتہٕ یُس مےٚ سیلری چھِ تران۔ البتہ أمِس چھِ سیلری کعبہ مرگہِ ہٕنٛز، بیٚیہِ چھُ یُس رینیو تتہِ جنریٹ گژھِ ہا، سُہ چھُ زیادٕ ڈایوٲرٹ گژھان أمۍ سٕے کُن۔ تہٕ أمِس چھُ پتہ أمۍ کیٛاہ کوٚر پتہٕ، کیٛاہ زیارت تہِ آیہِ اننہٕ تاکہِ لُکھ گژھن ڈایوٲرٹ اُکُن۔ تہٕ سُہ چھُ وۄنۍ باقین پتہ۔ لہذا چھِ أسۍ گُزٲرِش کران، ادارے تحقیقات تہِ تھٲیزیون مدِ نظر۔ اویس، یہِ حظ یہِ، کیٛاہ چھِ وَنان أمِس، اَسہِ یاسر صٲب چھُ، یاسر صٲبَس تہِ چھِ أسۍ گُزٲرِش کران کہِ تھوڑا بہت آپ بھی سامنے آ جاؤ۔ اَمہِ موٗجوٗب نہٕ کینٛہہ کہِ یہِ حظ یہِ أسۍ چھِ یَژھان، اِنسان چھُ بشر، میں بھی غلطیوں کا پتلا ہوں، بہٕ چھُس گۄناہ گار، نابکار، سیاہ کار۔ کبھی بھی کسی سے غلطی ہو سکتا ہے۔ لہذا ہم یاسر صٲبس امہِ موٗجوٗب کہِ یہِ چھُ روٗدمُت، اتہِ چھِ روٗزمٕژ، اتہِ یِہنٛدیو اسلافو چھِ دِژمٕژ واریاہ قۄربٲنی، تمہِ موٗجوٗب چھِ أسۍ یاسر صٲبس تمہِ موٗجوٗب کران یہِ کہِ تُہۍ تہِ، پنُن ادارٕ یُس چھُو یا بذات تُہۍ پانہٕ تہِ، اگر تُہۍ وٕنکٮ۪ن چھنہٕ تِژھ پوزیشن کینٛہہ، مگر ہم آپ کے ساتھ ہیں، اگرچہ آپ کے ساتھ نہیں بھی ہے، لیکن پھر بھی ادارۂ تحقیقات اسلامی کے ساتھ دلی طور وابستہ ہے، دلی طور پینک ہے اس کے لیے، پوری عوام اہل سنت کے لیے۔ ہم ہر ایک چیز کے لیے تیار ہیں اور یہ مولانا صاحب بھی ہر ایک چیز کے لیے تیار ہو جائے۔ وما علینا الا البلاغ۔ السلام علیکم۔